کٲنٛسہِ کٔرِتھ کینٛہہ، ژٕ ہٮ۪کہٕ نہٕ أکِس جٲہلَس سۭتۍ برابر زٲلِتھ کینٛہہ۔ یِتھ کٔنۍ أسۍ برابر ظُلمات تہٕ نوٗر، ظُلمات تہٕ نوٗر ہیٚکہِ نہٕ کُنُے ٲسِتھ کینٛہہ۔ کیٛازِ؟ بالاخرہ یُس نوٗر چھُ، نوٗر چھُ ہدایتُک سبب بنان۔ مگر ظُلمات یۄس چھےٚ، انہِ گوٚٹ یہِ چھِ، سُہ چھُ گُمرٲہی ہُنٛد سبب بنان۔ نوٗرس منٛز چھِ اِنسان قدم ہٮ۪کان کٔڑِتھ، پٔکِتھ ہٮ۪کان، مگر انہِ گٔٹِس منٛز ہیٚکہِ نہٕ اِنسان قدم کٔڑِتھ۔ نوٗرس منٛز چھِ ہٮ۪کان أسۍ واریاہ چیٖز اَتھِ یِتھ، مگر تِم چیٖز ہٮ۪کن نہٕ أسۍ ظُلماتس منٛز اَتھِ یِتھ۔ یِتھَے کٔنۍ اکھ نابینا اِنسان تہٕ گاشہِ وول اِنسان، گاشہِ دار اِنسان۔ گاشہِ دار اِنسان ہیٚکہِ نہٕ برابر ٲسِتھ کٔمِس نِش؟ یُس ہسا نابینا اِنسان چھِ، تٔمِس برابر ہٮ۪کو نہٕ سُہ زٲنِتھ کینٛہہ۔ کیٛازِ؟ بالاخرہ گاشہِ وول چھُ، تٔمِس چھُ خۄداوندِ مُتعالن گاش کوٚرمُت عطا۔ سُہ چھُ ہٮ۪کان اَمہِ گاشہِ ذٔریعہٕ واریاہ چیٖز وٕچھِتھ، واریاہ چیٖز ییٚمہِ ساتہٕ وٕچھِن، تِم چیٖز چھِ ہٮ۪کان پَتہٕ سُہ سَمجھِتھ۔ مگر اکھ نابینا اِنسان چھُنہٕ تِم چیٖز ہٮ۪کان وٕچھِتھ تہٕ سَمجھِتھ کینٛہہ۔ تَوَے خۄداوندِ مُتعال یَژھان یی وَنُن کہِ اکھ مٔیت بیٚیہِ اکھ زِندٕ، یِم ہسا گژھن نہٕ برابر کینٛہہ۔ اکھ اِنسان یُس زِندٕ چھُ، بالاخرہ سُہ چھُ زِندٕ، سُہ چھُ سمجھان، سُہ چھُ بوزان، سُہ چھُ وٕچھان، مگر اکھ مٔیت یُس اِنسان چھُ، یُس مۄردٕ اِنسان چھُ، نہ ہیٚکہِ سُہ سمجھِتھٕے، نہ ہیٚکہِ سُہ سوٗنٛچِتھٕے، نہ ہیٚکہِ کانٛہہ کٲم کٔرِتھ۔ اکھ صلوات پٔرِو بادشاہ۔ تَوَے چھِ أسۍ وٕچھان، علمس چھِ قرآنس منٛز واریاہ اہمیت آمٕژ دِنہٕ۔ علم یعنی، علم مطلب گوٚو نہٕ یہِ کہِ صرف پرُن کینٛہہ، نہ۔ علم گوٚو سُہ افزار تہٕ ہتھیار یُس اِنسانس زاننس سۭتۍ سۭتۍ، نالیج سۭتۍ سۭتۍ تٔمۍ سٕنٛدٮ۪ن أچھن ہُنٛد گاش تہِ بڑایہِ، تٔمۍ سٕنٛدِ خٲطرٕ آگاہی بڑایہِ۔ سُہ گژھِ پتہٕ یہِ علم حٲصِل کٔرِتھ حقس تہٕ بٲطلس درمیان تشخیٖص دیُن۔ تٔمِس گژھِ یُن سمجھ، حق کپٲرۍ چھِ، بٲطل کپٲرۍ چھِ۔ یہِ آگٲہی کۭژاہ ضروٗری چھےٚ؟ ییٚمہِ ساتہٕ أسۍ تاریٖخس پٮ۪ٹھ نظر چھِ ترٛاوان، أسۍ چھِ وٕچھان، یُس ہسا مظلوٗمیتُک سبب بنیو اہلِ بیتن ہُنٛد، تتھ منٛز چھِ واریاہ عنصر یِوان، واریاہ سبب یِوان، واریاہ اسباب تہٕ عوامل یِوان، یِمو ذٔریعہٕ، یِمو عواملو، اسبابو ذٔریعہٕ اہلِ بیت اطہار علیہم السلام مظلوٗم بنے پننہِ زمانہٕ، یا اہلِ بیت اطہار آے پننہِ زمانہٕ تنہا ترٛاونہٕ۔ واریاہ عوامل تہٕ اسباب چھِ اتھ۔ اگر أسۍ تاریٖخس ترٛاوو نظر، امیر المومنین علیہ السلام سٕنٛدِ پٮ۪ٹھٕ تا کٔہمِس امامس تام، اَسہِ چھِ ننان یِم ہسا عوامل ٲسۍ، أسۍ ہٮ۪کو تِمو منٛز کینٛہہ گٔنٛزرٲیِتھ۔ یِمن پتہٕ ہیٚکہِ أسۍ، تِمن پٮ۪ٹھ ہٮ۪کو واریاہ بحث کٔرِتھ، یِم تِم عوامل تہٕ اسباب بنے سبب کمِکۍ، یہِ کہِ اہلِ بیت اطہار روٗد پننہِ زمانہٕ منٛز تنہا تہٕ مظلوٗم۔ یہِ کیٛازِ چھُ اَسہِ زانُن ضروٗری، کم عوامل تہٕ اسباب بنہِ اہلِ بیتن ہٕنٛدِ مظلوٗمیتُک سبب؟ اس لیے کہِ بہرحال أسۍ چھِ آز زندگی کران، أسۍ چھِ ادعا، یہِ دعویٰ کران کہِ أسۍ چھِ اہلِ بیتن ہٕنٛدۍ دوستدار۔ ییٚمہِ ساتہٕ أسۍ یہِ دعویٰ چھِ کران، یہِ ادعا چھِ کران، أسۍ چھِ یہِ نعرٕ لگاوان، أسۍ ہسا چھِ اہلِ بیتن ہٕنٛدۍ شیعہ تہٕ دوستدار۔ بالاخرہ اکھ امام چھُ اَسہِ، امام زمان علیہ السلام، یِم پردے غیبس منٛز چھِ۔ اَسہِ چھُ یہِ وظیفہٕ بنان، اَسہِ پٮ۪ٹھ چھُ یہِ وٲجِب کہِ أسۍ زانو کم عوامل، کم اسباب بنے اہلِ بیتن ہٕنٛدِ خٲطرٕ سبب کہِ تِم روٗدۍ مظلوٗم تہٕ تنہا، تاکہِ أسۍ کرو نہٕ تِم کامہِ کینٛہہ، تاکہِ سون امام زمان بنہِ بیٚیہِ مظلوٗم تہٕ تنہا۔ ضروٗری چھُ کہِ أسۍ گژھو یِم چیٖز زانٕنۍ، یِم چیٖز سبب بنے تاریٖخس منٛز کہِ اہلِ بیت اطہار روٗدۍ مظلوٗم۔ أسۍ ہٮ۪کو واریاہ چیٖز گٔنٛزرٲیِتھ، مثلاً ترس، ڈر، کھوژُن۔ ڈر اوس بوٚڑ بار اکھ عواملہ، اسبابہ، سببہ، یُس سبب بنیو یہِ کہِ اہلِ بیتن ہٕنٛدۍ یِم دوستدار ٲسۍ، تِم ٲسۍ چاہان تہِ اہلِ بیتن، مگر ییٚمہِ ساتہٕ تِم دُشمنانِ اہلِ بیتن ٲسۍ کھوژان، تِم ٲسۍ جنگہٕ وِزِ یا ییٚمہِ ساتہٕ تِمن اہلِ بیتن مدد پزِ ہا کرُن، تِم ٲسۍ تمہِ ساتہٕ پتھ ہٹان۔ کیازِ؟ تِم ٲسۍ کھۄژان۔ تۄہہِ آسِوٕ امِچ مثال جنگن منٛز وٕچھمُت، خاص کر کربلاہس منٛز یا کوفس منٛز امِچ مثال۔ تہدید چھِ کران، ڈراوان چھِ، کھوژناوان چھِ، تَمہِ ساتہٕ چھِ تِم سٲری پتھ۔ گوٚو اکھ چیٖز، یُس ہسا اکھ عوٲمِل اسباب بنیو اہلِ بیتن ہٕنٛزِ مظلوٗمیتُک، سُہ گوٚو یِہوٚے ڈر تہٕ کھوژُن، پتھ ہٹُن اہلِ بیتن نِش۔ بیٛاکھ اکھ عنصرا لقمہ حرام۔ لقمہ حرام، ییٚمہِ ساتہٕ اِنسان لقمہ حرام چھُ کھٮ۪وان، یہِ چھُ ترٛاوان اِنسان سٕنٛدِس بدنس پٮ۪ٹھ اثر۔ یہِ چھُنہٕ پتہٕ اِنسان پاک روزان کینٛہہ۔ توے چھِ وٕچھان أسۍ، ییٚمہِ ساتہٕ حضرت زینب سلام اللہ علیہا امام حسین سلام، اے میانہِ مولا، تُہۍ چھِو یِمن یوٗتاہ دُشمنن تبلیغ کران، تبلیغ کران، یِم کیٛازِ چھِنہٕ اَسہِ کُن یِوان؟ یِمن کیٛازِ چھِنہٕ ہدایت گژھان؟ امام حسین خطاب کران یِمن لشکرن، دپان چھُ، "لقد ملئت بطونکم من الحرام"، بتحقیق تِہنٛز شکم چھِ حرام سۭتۍ پوٗرٕ گٔمٕژ۔ یعنی تُہۍ کیٛازِ چھِو نہٕ مےٚ امام حسینس ساتھ دِوان کِہیٖنۍ؟ اَتھ چھُ وجہ یُس حرام تۄہہِ کھیوٚمُت چھُو، ییٚمہِ حرام سۭتۍ تُہنٛز شکم چھِ۔ گوٚو گۄڈٕنیُک عوٲمِل ووٚن مےٚ ڈر۔ اِنسان ییٚمہِ ساتہٕ کھۄژان چھِ، یہِ چھُنہٕ ہٮ۪کان اہلِ بیتن نصرت تہٕ مدد کٔرِتھ کینٛہہ۔ دوٚیِم لقمہ حرام۔ ترٛیٚیِم، پننٮ۪ن اولادن، پننٮ۪ن بٲژن ہُنٛد محبت آسُن زیادٕ حد کھۄتہٕ ژوٚل، افراطی محبت۔ واریاہ صحابی ٲسۍ تِم، یِم اہلِ بیتن ٲسۍ واریاہ دوست تھاوان، مگر ییٚمہِ ساتہٕ اہلِ بیتن مدتٕچ ضرورت ٲس، چونکہ تِمن ٲسۍ پنٕنۍ اولاد ٹٲٹھۍ، تِمن اوس دۄیو منٛز اکھ چُنُن۔ تِمو کُس چُنو؟ تِمو چُنٲے پنٕنۍ اولاد اہلِ بیت ترٲیِتھ أتھی۔ یِہوٚے امیر المومنین علیہ السلام ونان زبیرس متعلق۔ تہٕ کیٛاہ ونان؟ زبیر اوس سُہ اکھ صحابی پیغمبر، ییٚمہِ ساتہٕ حضرت فاطمہ زہرا سٕنٛدِس گرس چھِ حملہٕ یِوان کرنہٕ، تتہِ کُس چھُ آسان حضرت علی علیہ السلامس ورٲے تتھ گرس منٛز؟ یِہوٚے زبیر صحابی پیغمبر۔ یوٗتاہ اوس یہِ حمایت کران امیر المومنین علیہ السلام۔ امیر المومنین علیہ السلام ونان اکھ چیٖزا، دپان، "ما زال الزبیر منا اہل البیت حتی نشأ ابنہ المشؤوم۔" اسہِ سۭتۍ یُس ہسا یہِ زبیر چھُ، یہِ ہسا اوس ہمیشہ اسہِ اہلِ بیتن ہُنٛد دوستدار، یہِ ہسا اوس ہمیشہ اسہِ اہلِ بیتن ہُنٛد یاور تہٕ مددگار۔ کوٚت تام؟ حتی نشأ ابنہ المشؤوم، یوٚت تام أمِس منحوس نیٚچوٗ زاو۔ تُہۍ وٕچھِو، یعنی یہِ ہسا اوس ساتھ دِنہٕ خٲطرٕ اَسہِ تیار، یہِ ہسا اوس اَسہِ مدد کران ہمیشہٕ، یہِ ہسا روٗد نہٕ اَسہِ اہلِ بیتن، مےٚ امیر المومنینس نِش دوٗر کینٛہہ، مگر ییٚمہِ ساتہٕ فرزند زاو، زبیر تہِ گوٚو اَسہِ اہلِ بیتن نِش دوٗر۔ کیٛازِ؟ زبیرس ٲس زٕ وَتہٕ چُننہِ، یہِ اوسُس پننِس بچس سۭتۍ روزُن، یُس جنگِ جملس منٛز امیر المومنینس مقابلہٕ ووٚتھ، یہِ اوسُس امیر المومنین علیہ السلام چُنُن۔ زبیرن کۄس وَتھ چُنۍ؟ پننِس فرزند سٕنٛز وَتھ تہٕ امیر المومنین ترٛووُن۔ حُبِ دُنیا، بیٛاکھ اکھ عوٲمِلا، حُبِ دُنیا۔ ابن زیادن یِم پونٛسہٕ بٲگرٲے، یِمن یزیدن یِم پونٛسہٕ بٲگرٲے، تِم پونٛسہٕ بنے سبب کہِ واریاہ یِم راتھ تام ٲسۍ یژھان ساتھ دیُن اہلِ بیتن، تِم ہٹے پتہٕ۔ حُبِ دُنیاہن دیُت نہٕ تِمن موقعہٕ امیُک یہِ کہِ تِم روزن اہلِ بیتن سۭتۍ۔ تہدید، تطمیع، تزویر، طمع دیُن لوٗکن، منافقت، یِتھے کٔنۍ واریاہ عوٲمِل تہٕ اسباب یِم پننہِ زمانہٕ بنے سبب یہِ کہِ اہلِ بیت روٗدۍ مظلوٗم۔ اکھ صلوات پٔرِو بادشاہ۔ اور ٲسۍ یِم بٔڑۍ پانٛژھ 10 نفر پٮ۪ٹھ بچہِ یا سُہ ٲسۍ یِم بٔڑۍ۔ بیٛاکھ اکھ صلوات پٔرِو بادشاہ۔ مُہِم تریٖن اکھ۔ یُس مےٚ وٕنکیٚنَس وۄنۍ بہرحال تھوڑا بہت یُس مےٚ ہر أکِس اسبابس توضیح، یُس بہٕ وٕنکیٚنَس چھُس یژھان مسلہٕ بیان کرُن، یُس وٕنکیٚنَس مُبتلا یَتھ منٛز أسۍ چھِ، سُہ گوٚو یَتھ أسۍ وَنان چھِ میٖڈیا، سوشل میٖڈیا۔ پرٛٲنِس زمانَس ٲسۍ وَنان تبلیغ، پراپگنڈ۔ یُس پراپگنڈ اہل بیت اطہار تِہنٛدِس زمانس منٛز اوس گژھان اہل بیتن خلاف۔ یہِ چھُ مُہِم تریٖن اکھ عنصر، مُہِم تریٖن اکھ سبب۔ یہِ کہِ اگرے مےٚ کیٛازِ کوٚر علمُک بیان حظ؟ آیات علم، علم کہِ علمٕچ کۭژاہ ضروٗرت چھےٚ، نالیج ہٕنٛز کۭژاہ ضروٗرت چھےٚ، آگٲہی ہٕنٛز کۭژاہ ضروٗرت چھےٚ۔ سوشل میٖڈیاہُک نقش تہٕ رول کوٗتاہ چھُ اہل بیت مظلوٗم بناونس منٛز؟ سوشل میٖڈیاہُک رول کوٗتاہ چھُ حق نابوٗد کرنس منٛز؟ سوشل میٖڈیاہُک رول کوٗتاہ چھُ بٲطِل ہائی لائٹ کرنس منٛز، بٲطِل بڑاونس منٛز؟ اگرے یہِ انسان یژھان چھُ سوشل میٖڈیا نِش آگاہ گژھُن، پراپگنڈ نِش آگاہ گژھُن، سیاست نِش آگاہ گژھُن، ضروٗری چھُ یہِ گژھِ بہتریٖن تحلیٖل انسان ہیٚچھُن۔ تحلیٖل کمہِ ساتہٕ ہیٚکہِ یہِ کٔرِتھ، کمہِ ساتہٕ ہیٚکہِ اکھ چیٖز اینالائز کٔرِتھ، کمہِ ساتہٕ ہیٚکہِ اکھ چیٖز کھوٗلِتھ وٕچھِ حقیٖقت کیٛاہ چھِ، ضروٗرت چھِ أمِس یہِ کہِ أمِس انسان گژھِ آگٲہی تہٕ علم آسُن۔ اگرے علم تہٕ آگٲہی آسہِ نہٕ کِہیٖنۍ، اگرے نالیج آسہِ نہٕ کِہیٖنۍ، اگرے علم آسہِ نہٕ کِہیٖنۍ، اگرے یہِ دُنیاہَس سۭتۍ وٲقف آسہِ نہٕ کِہیٖنۍ، یہِ چھُ تَمہِ ساتہٕ جہلُک شِکار گژھان۔ تَمہِ ساتہٕ چھِنہٕ یہِ ہٮ۪کان حق تہٕ بٲطِل پرزنٲیِتھ کینٛہہ۔ یہِ آیات آسہِ مےٚ بار بار ذِکِر کٔرمٕژ، اوترٕ تہِ کٔر مےٚ یہِ ذِکِر۔ ییٚمہِ ساتہٕ جہنمیَن چھِ یِوان سوال کرنہٕ، "ما سلککم فی سقر"، کہِ تُہۍ کٔمۍ سا چیٖزن ترٛٲیِو جہنمس منٛز؟ تِم چھِ دِوان جواب، "قالوا لم نک من المصلین"۔ اکھ چیٖز یُس اَسہِ سبب بنیو، أسۍ بنے جہنمی، أسۍ ہسا ٲسۍ نہٕ نماز پران۔ "ولم نک نطعم المسکین"، أسۍ ہسا ٲسۍ نہٕ مسکیٖن چاناوان کھیاناوان کینٛہہ۔ "وکنا نخوض مع الخائضین"۔ بیٛاکھ اکھ علت کیٛاہ چھِ؟ سُہ گوٚو یہِ کہِ یپٲرۍ تہِ کانٛہہ آواز ٲس یِوان بٲطلٕچ، أسۍ ہسا ٲسۍ تپٲری تتھ آوازِ لبیک۔ "وکنا نکذب بیوم الدین"، أسۍ ہسا ٲسۍ بیٚیہِ قیامت جُٹلاوان۔ گوٚو اکھ ریٖزن، اکھ عوامل، اکھ سبب یُس چھُ امیُک یہِ کہِ انسان چھُ جہنمی بنان، سُہ گوٚو اگرے کُنہِ کِنۍ تہِ کانٛہہ آواز وتھِ، تمہِ ورٲے کہِ انسان سونٛچہِ، فکر کرِ، تتھ آوازِ پٮ۪ٹھ لبیک کرُن، یہِ چھُ انسانس جہنمُک سبب۔ توے چھُ حدیثس منٛز آمُت، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرمان، "العالم بزمانہ لا تہجم علیہ اللوابع"۔ یُس ہسا عٲلم بزمان چھُ آسان، یُس ہسا پننِس زمانس آگاہ چھُ آسان، یُس پننِس زمانٕچ نالیج چھُ آسان تھاوان، یُس آگٲہی چھُ آسان تھاوان، یُس بصیرت چھُ آسان تھاوان، یُس دۄہس 50، 100، 10، 20 نیوزٕ چھُ دُنیاہس پران، دُنیہٕچ پران، دُنیاہس سۭتۍ چھُ آگاہ گژھان امہِ ذٔریعہٕ، لا تہجم علیہ اللوابع۔ تٔمِس ہسا چھِنہٕ یِم انہِ گٔٹِکۍ شُبہات یِم چھِ آسان، یُس یہِ انہِ گوٚٹ چھُ یِوان، یُس یہِ طوٗفان چھُ یِوان، یُس یہِ بٲطلٕچ لہر چھِ یِوان، سۄ بٲطلٕچ لہر چھَنہٕ یِتھِس انسانس ڈٲلِتھ ہٮ۪کان۔ لا تہجم علیہ اللوابع۔ تٔمِس اگرے اَکہِ اَندٕ امیر المومنین آسہِ، بیٚکہِ اَندٕ پیغمبر سٕنٛدۍ پانٛژھ تہٕ 10 تہِ ساس تہِ صحابہ آسن، سُہ چھُ تَمہِ ساتہٕ دِوان تشخیٖص یہِ کہِ حق کپٲرۍ چھِ، بٲطِل۔ مگر شرط کیٛاہ چھُ؟ العالم بزمانہ۔ انسانس گژھِ پننِس زمانس سۭتۍ علم آسُن۔ سُہ گژھِ پننہِ زمانُک آگاہ انسان آسُن۔ توے چھِ أکِس حدیثس بار بار مقام معظم رہبری حدیث ونان، اتھ توضیح دِوان، یہِ کہِ کوتاہ ضروٗری چھُ، سُہ گوٚو یہِ کہِ العلم سلطان، علم ہسا چھُ سلطان، علم چھُ بادشاہ، بادشاہ۔ من وجدہ صالح، یُس ہسا اتھ علمس چھُ لبان، صالح، سُہ ہسا چھُ ہمیشہِ غٲلب تہٕ پیروز تہٕ کامیاب روزان۔ ومن لم یجدہ سیل علیہ، یُس نہٕ وۄنۍ أمۍ یہِ علم کرِ حٲصِل کِہیٖنۍ، ییٚمِس نہٕ وۄنۍ یہِ علم آسہِ کِہیٖنۍ، سیل علیہ، سُہ چھُ ہمیشہِ مغلوب تہٕ مقہوٗر تہٕ شِکست کھٮ۪وان سُہ اِنسان۔ کیٛازِ؟ چونکہ بہرحال علمہٕ ذٔریعہٕ چھُ اِنسان ہٮ۪کان ترقی کٔرِتھ، علمہٕ ذٔریعہٕ چھُ اِنسان ہٮ۪کان آگاہ گٔژھِتھ، علمہٕ ذٔریعہٕ چھُ اِنسان شایستہٕ بنان، علمہٕ ذٔریعہٕ چھُ اِنسان ادب ہیٚچھان۔ علمہٕ ذٔریعہٕ چھُ سُہ شعوٗر گژھان پٲدٕ، اِنسان ہیٚکہِ دُنیاہَس سۭتۍ ارتباط قٲیِم۔ ییٚمہِ ساتہٕ أکِس اِنسانَس علمٕے آسہِ نہٕ کِہیٖنۍ، آگٲہی آسہِ نہٕ کِہیٖنۍ، بصیٖرتٕے آسہِ نہٕ کِہیٖنۍ، گاشی آسہِ نہٕ کِہیٖنۍ، تَمہِ ساتہٕ نہ چھُ آسان تٔمِس بیٚہنُک شعوٗر، نہ چھُ آسان تٔمِس کَتھ کَرنُک شعوٗر، نہ چھُ آسان تٔمِس بیٚیہِ کُنہِ چیٖزُک شعوٗر۔ قٲیِم مقام معظم رہبری بار بار اَتھ حدیثس وَنان، العلم سلطان، علم ہسا چھُ بادشاہ، علم چھُ سلطان۔ من وجده صال، یُس تَتھ علمس چھُ لبان، یُس ہسا اَتھ علمس حٲصِل چھُ کران، سُہ ہسا چھُ ہمیشہِ غٲلب، سُہ ہسا چھُ ہمیشہِ ناصر، سُہ ہسا چھُ ہمیشہِ کامیاب، سُہ ہسا چھُ ہمیشہِ زیٖنِتھ۔ ومن لم یجده صیل علیہ، یُس نہٕ اَتھ لبہِ کِہیٖنۍ، سُہ چھُ ہمیشہِ مغلوب۔ وٕنکیٚس اگر وٕچھِو تُہۍ، دُنیاہَس منٛز کانٛہہ چھُ حکوٗمت کران، امریکہ چھُ وٕنکیٚس دُنیاہَس پٮ۪ٹھ حکوٗمت کران، یا بیٚیہِ کانٛہہ مُلکا چھُ اَسہِ مُسلمانَن پٮ۪ٹھ حکوٗمت کران، تَتھ چھِ وَنان سٲنۍ آگٲہی نہ آسٕنۍ، جہل آسُن، اَنہِ گوٚٹ آسُن۔ ییٚمہِ ساتہٕ علمے اوس نہٕ، آگٲہی اوس نہٕ، یُس آگاہ اِنسان چھُ آسان، گاشہِ وول اِنسان چھُ آسان، یُس یہِ سٕنٛز کَتھ، سُہ کَرِ أمِس پٮ۪ٹھ حکوٗمت، سُہ دَپہِ أمِس پَکھ سا یَپٲرۍ، پَکھ سا یَپٲرۍ۔ پَتہٕ اگر تَپٲرۍ دۄب تہِ آسن، کرٛیٖل تہِ آسہِ، نار تہِ آسہِ، جہنم تہِ آسہِ، یَپٲرۍ تٔمِس گژھِ خۄش، تَپٲرۍ چھُ سُہ ہٮ۪کان۔ تہٕ شیطان چھُ یہِ قسم کھیوٚمُت، یہِ کہِ نولیہ ما تولیٰ، آیہِ کریٖمس منٛز چھُ آمُت۔ یہِ کہِ شیطانس ییٚمہِ ساتہٕ کانٛہہ پنٕنۍ باگ ڈور، پنٕنۍ لاکم چھِ دِوان شیطانس اَتھِ، شیطانس تَمہِ پتہٕ یۄپٲرۍ خۄش چھِ گژھان، تَپٲرۍ چھُ سُہ أمِس اِنسانس اپناوان۔ بر شان محمد و آل محمد صلوات۔ بہرحال، أزکِس زمانس چھِ أسۍ ہوشیار روزُن۔ اَسہِ گژھِ آسٕنۍ اَمہِ سوشل میٖڈیہٕچ نالیج۔ أسۍ گژھو پننِس دُنیاہَس سۭتۍ آگاہ آسٕنۍ، خاص کر أزِکۍ جوان۔ اگرے یژھان چھِ أسۍ غلٲمی نِش نیرٕنۍ، اگر أسۍ یژھان چھِ آزاد روزُن، اگر أسۍ یژھان چھِ آباد روزُن، اگر أسۍ یژھان چھِ ترقی کرٕنۍ، اگر أسۍ یژھان چھِ معاشرس منٛز گژھِ اَسہِ عزت آسُن، اگر أسۍ یژھان چھِ روزِ قیامتُک دۄہ گژھِ امیر المومنین اہل بیت اطہار اَسہِ پٮ۪ٹھ افتخار کرُن، تَتھ چھِ صرف اکھ سببہ یہِ کہِ أسۍ گژھو علم تہٕ آگٲہی حٲصِل۔ وٕنکیٚس وٕچھِو تُہۍ، میٖڈیا کِتھ کٔنۍ چھِ ہٮ۪کان أکِس اِنسانَس نَژنٲوِتھ، مُسلمان دُنیاہَس منٛز کِتھ کٔنۍ چھِ وٕنکیٚنَس نَژناونہٕ یِوان۔ أسۍ چھِ وٕچھان، اَکھ داستانہ چھےٚ نقل یِوان کرنہٕ نیو یارک پارکہِ منٛز۔ اَکھ مُسلمان چھُ آسان، نیو یارکَس منٛز چھِ پارک اَکھ، اَکھ مُسلمان چھُ اَتہِ آسان اَتھ پارکہِ منٛز۔ اَمہِ پتہٕ اَتھ پارکہِ منٛز چھُ اَکھ ہوٗن آسان۔ یہِ ہوٗن چھُ کران أکِس بٔچی پٮ۪ٹھ حملہٕ۔ ییٚمہِ ساتہٕ یہِ ہوٗن چھُ کران بٔچی پٮ۪ٹھ حملہٕ، واریاہ چھِ آسان وٕچھان یہِ واقعہٕ، ییٚمہِ ساتہٕ یہِ پیش چھُ یِوان۔ اَکھ مُسلمان ییٚمہِ ساتہٕ وٕچھان چھُ ہوٗن ہسا چھُ کران أمِس بٔچی پٮ۪ٹھ حملہٕ، یہِ مُسلمان چھُ دوران أمِس بٔچی بچاوان۔ ییٚمہِ ساتہٕ أمِس بٔچی بچاوان، پانَس تہِ چھِ أمِس زخم لگان، ژٔپۍ لگان، مگر أمِس بٔچی چھِ بچاوان۔ یہِ ماجرا چھِ اَتھ أسۍ سٲری واریاہ وٕچھان، یِم کورِ وَنان پارکہِ منٛز چھِ آسان، تِم ییٚمہِ ساتہٕ وٕچھان چھِ أکۍ نفرَن ہسا بچو ہوٗنِس نِش اَکھ بٔچی، تِم چھِ جلدی جلدی یِوان أمِس شابٲشی دِوان أمِس اِنسانَس، دَپان چھِ، "ژےٚ بچٲوتھن یہِ بٔچی، اِنشاءاللہ صُبحن ہسا آسہِ سانٮ۪ن نیو یارکَس منٛز یا امریکَس منٛز یِم نیوز پیپر چھِ، ہیڈ لاین آسہِ لیکھِتھ، نیو یارکٕکۍ أکۍ مردن ہسا بچو أکِس بٔچی ہُنٛد جان۔ أکۍ پہلوانن، أکۍ قہرمانن ہسا بچو أکِس بٔچی ہُنٛد جان۔" یہِ چھِ یِمن وَنان، یہِ چھُ نیو یارکُک کینٛہہ۔ دَپان چھِس، مُشکِل چھُنہٕ کینٛہہ، اَتھ ما آسہِ سُہ نیو یارک۔ أسۍ صُبحن آسہِ ہیڈ لاین نیوز پیپرن یہِ کہِ أکۍ امریکہٕکۍ قہرمانن، پہلوانن ہسا بچو أکِس بٔچی ہُنٛد جان۔ دَپان چھُ، بہٕ چھُس نہٕ امریکہُک تہِ کینٛہہ، بلکہِ بہٕ چھُس اکھ ایرانُک اکھ مُسلمان اِنسان۔ ییٚمہِ ساتہٕ یِمن باسیو، یہِ چھُ ایرانُک، یہِ چھُ مُسلمان، صُبحن ییٚمہِ ساتہٕ نیوز پیپر درٛاے، ہیڈ لاینہِ منٛز درٛاو کیٛاہ؟ أکۍ مُسلمان، افراطی مُسلمان ہسا مور اکھ ہوٗن وَتہِ پٮ۪ٹھ۔ أکۍ افراطی مُسلمانن ہسا مور اکھ ہوٗن پارکہِ منٛز۔ احتمال ہسا چھُ یہِ کہِ اتھ منٛز ہسا آسہِ القاعدہ تہِ اتھ۔ یہِ وٕچھِو، یعنی فوجی بنٲوِتھ، قہرمان، پہلوان، دُنیہُک ہیرو، مگر ییٚمہِ ساتہٕ لٔج پتہ یہِ ہسا چھُ مُسلمان، سُہ بنیو تَمے ساتہٕ القاعدُک نفر۔ ییٚمہِ ساتہٕ قتل کھالنہٕ، أمۍ ہسا مور۔ توے چھُ مقام معظم رہبری ونان کہِ اگر ہسا تُہۍ کٔرِو سا واقعیت بیان، تُہۍ کٔرِو سا اسلامٕچ حقیٖقت بیان، تُہۍ کٔرِو سا دیٖنٕچ حقیٖقت بیان۔ کیازِ اگرے تُہۍ دیٖنٕچ حقیٖقت کٔرِو نہٕ بیان کِہیٖنۍ، یُس ہسا تُہُنٛد دُشمن چھُ، سُہ کرِ دیٖنٕچ حقیٖقت تَمہِ ساتہٕ بیان۔ سُہ کِتھ کٔنۍ کرِ دیٖنٕچ حقیٖقت بیان؟ یِتھ کٔنۍ تٔمِس خۄش گژھِ، سُہ کرِ تِتھے کٔنۍ حقیٖقت بیان۔ تَمہِ ساتہٕ کیٛاہ کرِ سُہ؟ سُہ ہسا بنایہِ مظلوٗمس ظٲلِم، ظٲلمس مظلوٗم۔ 180 ڈگری برعکس کرِ سُہ تَمہِ ساتہٕ بیان۔ تَمہِ ساتہٕ ییٚمِس عمار سُنٛد قٲتِل معاویہ چھُ آسان، تٔمِس عمار سُنٛد قٲتِل چھُ تَمہِ ساتہٕ حضرت علی علیہ السلام۔ یہِ آسیو تۄہہِ بوٗزمُت یہِ داستان حضرت عمارس مُتعلق، جناب عمارس مُتعلق چھُ پیغمبر فرمان، یا عمار، تقتلک فئة الباغية، ژےٚ ہسا کٔری اکھ بٲغی جماعت قتل۔ یعنی سۄ جماعت کٔری ژےٚ قتل، یِمو دیٖنس سۭتۍ بغاوت آسہِ کٔرمٕژ۔ ییٚمہِ ساتہٕ جنگِ صفین چھِ گژھان، عمار یاسر چھِ اتھ منٛز شہیٖد گژھان۔ کُس چھُس ماران؟ معاویہ سُنٛد لشکر۔ ییٚمہِ ساتہٕ معاویہس ووٚنُکھ، معاویہس خلاف ووٚنُکھ یہِ کہِ پیغمبرن اوس فرمومُت، عمارس ہسا مارِ اکھ بٲغی جماعت، پتہٕ ژےٚ ہسا مورتھن عمار، پتہٕ سیوٚد چھِ ننان، اے معاویہ، ژٕ چھُکھ بٲغی۔ معاویہ کیٛاہ وَنان؟ معاویہ وَنان، مےٚ مور نہٕ عمار یاسر کینٛہہ، بلکہِ أمۍ سُنٛد قٲتِل چھُ سُے، ییٚمۍ یہِ میدانس منٛز۔ گوٚو، اوٚتام تام اوس معاویہ قٲتِل، وۄنۍ کُس بنیو قٲتِل؟ امیر المومنین۔ وٕچھِو، یہِ چھُس بہٕ یژھان تۄہہِ وَنُن یہِ کہِ، یعنی اگرے آگٲہی آسہِ نہٕ کِہیٖنۍ، اِنسان کَتہِ پٮ۪ٹھ کوٚت چھِ؟ کٔمۍ چیٖزَن بَنوو یہِ کہِ شٲمی ٲسۍ وَنان، نعوذ باللہ، امیر المومنین چھُ بے دیٖن، امیر المومنین چھِ نٮ۪ماز پَران کِہیٖنۍ؟ یِموٕے افواہن، اَمی پراپگنڈن، اَمی تَتہِ تَمہِ زمانٕکۍ سوشل میڈیاہن۔ کٔمۍ زمانن ووت، ییٚمہِ ساتہٕ امام حسین علیہ السلام کربلا درٛاو یزیدس خلاف، کٔمۍ ووٚن امام حسین فرزند رسول ہسا درٛاو خلیفہ مسلمینس خلاف؟ یعنی قٲتِل چھِ بنان مقتوٗل، مقتوٗل چھِ بنان قٲتِل، ظٲلِم چھِ بنان مظلوٗم، مظلوٗم چھِ بنان ظٲلِم۔ یعنی اگر انسان حقیقتس نِش آگاہ آسہِ نہٕ کِہیٖنۍ، اَمہِ ساتہٕ ہیٚکہِ نہٕ انسان تشخیٖص دِتھ کِہیٖنۍ کہِ حق کیٛاہ چھِ، بٲطِل۔ یہِ داستان تہِ آسِوٕ تۄہہِ بوٗزمُت، تٔمِس اوٗنٹہٕ سٕنٛز داستان، معاویہ سٕنٛز، دَپان ییٚمہِ ساتہٕ سُہ اکھ شخصا، اکھ صلوات پٔرِو پَتہٕ۔ داستان آسِوٕ تۄہہِ بوٗزمُت، اوٗنٹہٕ سٕنٛز داستان، ییٚمہِ ساتہٕ اکھ کوٗفی چھِ گژھان، شام چہِ وَتہِ نیران، یہِ چھُ آسان اوٗنٹ ہٮ۪تھ سۭتۍ۔ اَمہِ پتہٕ اکھ شخصا شٲمی چھِ یِوان، سُہ چھُ أمِس کوٗفی سٕنٛدِس، یُس علی علیہ السلام سُنٛد دوستدار چھُ آسان، أمۍ سٕنٛدِس اوٗنٹس تھپھ دِوان، دَپان چھُ، "یہِ چھُ میون اوٗنٹ۔" چوٗنٛکہِ یِم چھِ آسان نزدیٖک شامس، یِم چھِ معاویہس نزدیٖک گژھان، فٲصلہٕ چھِ لگان۔ ییٚمہِ ساتہٕ فٲصلہٕ چھِ لگان، کوٗفی شخص چھِ وَنان، "یہِ ہسا چھُ میون اوٗنٹ۔" شٲمی چھِ وَنان، "نہ، یہِ ہسا چھُ میون اوٗنٹ۔" یوٚتام تہِ ییٚمہِ ساتہٕ فٲصلہٕ چھِ لگان، دۄنوَے چھِ اکھ أکِس علامت وَنان، "میٲنِس اوٗنٹس چھِ یہِ نِشٲنی، میٲنِس اوٗنٹس چھِ یہِ نِشٲنی۔" أمۍ شٲمی نفرن کٔرۍ 50 گواہ جمع، یِمو أمِس سٕنٛدِس حقس منٛز دِژ کیٛاہ گوٲہی، یہِ ہسا چھُ أمۍ سٕے شٲمی سُنٛد۔ معاویہ تہِ چھُ فٲصلہٕ دِوان، یہِ اوٗنٹ دِیِو سا شٲمِس۔ کوٗفی چھِ خٲلی نیران۔ ییٚمہِ ساتہٕ فٲصلہٕ گوٚو، یہِ شٲمی، یہِ کوٗفی چھِ وَنان معاویہس، "اے معاویہ، تۄہہِ دیُتوٕ فٲصلہٕ، مگر یُس ہسا یہِ اوٗنٹ چھُ، ییٚمِس تُہۍ اوٗنٹ چھِو وَنان، میون ہسا چھُنہٕ اوٗنٹ کینٛہہ، بلکہِ میٛٲنۍ چھےٚ یہِ اوٗنٹِنۍ۔ میٛٲنۍ ہسا چھےٚ یہِ اوٗنٹِنۍ، نہ کہِ اوٗنٹ۔" ہتا شٲمِیَس اوس نہٕ پتہ یہِ تہِ کِہیٖنۍ، یہِ چھا اوٗنٹ کِنہٕ اوٗنٹ۔ مگر معاویہن دیُت، چوٗنٛکہِ 50 گواہ أنِتھ، تِمو دیُت فٲصلہٕ۔ اَتہِ چھِ سٲری نیران، معاویہ چھُ الگ أمِس کوٗفیَس بُلاوان۔ اَمہِ پتہٕ چھُس دِوان زٕ برابر قۭمَتھ اَتھ کَتھ، اَمہِ أمۍ سۭتۍ یہِ اوٗنٹ۔ دَپان چھُس، مگر بہٕ دِمے ژےٚ زٕ برابر قۭمَتھ، مگر میانہِ طرفہٕ نہِ اَکھ پیغام حضرت علی علیہ السلامس، تٔمِس وَن، مےٚ چھِ یِتھَے کٔنۍ ساسہٕ بٔدۍ لشکر، یِم تِم جٲہِل سۭتۍ، تِم نابینا تہٕ أنۍ سۭتۍ، یِمن نہٕ گاشی چھِ، یِمن یہِ بہٕ وَنہٕ، تِم چھِ تی کران۔ تِم چھِ تی کران۔ أسۍ چھِ وٕچھان پٔتمہِ لٹہِ، اَکہِ لٹہِ ایرانس منٛز ٲسۍ، خبر سۄ تہِ ٲس نیوٗز اَپزُے، MI6 یۄس نیوٗز ٲس، تِمو ووٚن ایرانن ہسا کٔرۍ 1700 ہوٗنۍ قتلِ عام۔ وٲڈن سۭتۍ تہِ، لفظن چھُس بہٕ یژھان سٔمِتھ۔ ایرانن کٔرۍ 1700، 1700 ہوٗنۍ قتلِ عام۔ ییٚمہِ ساتہٕ پتہٕ پاپ کرسچنُک گوٚو کینیڈا، کینیڈاہس منٛز آسہٕ تمہِ برونٛہہ درٛامژٕ قبرٕ دستہِ جمعی، یِمن أکِس أکِس قبرِ منٛز تقریباً 20 بچہٕ ٲسِکھ مٲرِتھ زِندے قبرن منٛز دفن کٔرِتھ۔ یہِ پاپ ییٚلہِ تور گوٚو، پگاہ درٛاو نیوٗز پیپرن منٛز کینیڈاہس مُتعلق کہِ کینیڈاہن ہسا چھِ بچن سۭتۍ بد رفتٲری کٔرمٕژ۔ تُہۍ وٕچھِو لفظ۔ یعنی ہوٗنۍ یِم نہٕ ایرانن مٲرمٕتۍ ٲسۍ کِہیٖنۍ، تَتھ مُتعلِق آو لیکھنہٕ، یِم ہسا آیہِ قتلِ عام کرنہٕ۔ مگر ییٚمہِ ساتہٕ کینیڈاہس منٛز بچہٕ آیہِ یِتھَے کٔنۍ زِندَے زِندَے مارنہٕ، تِمن مُتعلِق آو، یِمن سۭتۍ ہسا آیہِ بد رفتٲری کرنہٕ۔ زَن اوس أکِس بچن ہُتہِ چایہِ پیالہٕ دیُتمُت۔ یہِ چھُ سوشل میڈیا۔ امیر المومنین سٕنٛدِس زمانس منٛز اوس یِہوٚے پروپیگنڈا کہِ امیر المومنین بنیو مظلوم۔ کوفس منٛز یُس نہٕ یہِ کوفٕچ داستان چھِ أسۍ پران کہِ کوفہٕ چھُ اکہِ لٹہِ امیر المومنینس سۭتۍ، بیٚکہِ لٹہِ چھِ تِم یزیدس سۭتۍ، بیٚکہِ اکہِ لٹہِ چھِ تِم أکِس حقس سۭتۍ، بیٚکہِ لٹہِ چھِ بٲطلس سۭتۍ۔ اکہِ دۄہ چھِ تِم أکِس دعوت دِوان، بیٚکہِ دۄہ چھِ تِم بیٚکِس دعوت دِوان۔ تتھ اوس یِہوٚے وجہ۔ واریاہ ٲسۍ تِم لوٗکھ کوفس منٛز یِمن نہٕ حق تہٕ بٲطل اوس یِوان سمجھ۔ تِمن ٲس نہٕ حقیٖقتٕے یِوان سمجھ۔ حق کپٲرۍ چھُ، بٲطل کپٲرۍ چھُ، حسین کُس گوٚو، یزید کُس گوٚو۔ یہِ ٲسۍ نہٕ کوفٕکۍ ہٮ۪کان سمجھِتھ کینٛہہ۔ حتیٰ کُنہِ ساتہٕ ٲس یزیدی جماعت تیٖژاہ دیٖندٲری ہاوان، اِنسان اوس گژھان پریشان، واقعاً یِم کۭتیاہ مُتقی تہٕ پرہیزگار چھِ۔ أسۍ چھِ وٕچھان تاریٖخس منٛز چھُ آمُت، ییٚمہِ ساتہٕ اہلِ بیتن ہُنٛد سر چھِ نِوان کوفہٕ کیو گلیو مٔنٛزۍ، کوچو مٔنٛزۍ، ییٚمہِ ساتہٕ أکِس گلی نِش چھِ واتان، عمر سعد چھِ نٮ۪بر نیران۔ کُس عمر سعد؟ ییٚمۍ وُنۍ راتھٕے چھِ امام حسین علیہ السلام شہیٖد کوٚرمُت۔ ییٚمہِ ساتہٕ سر ہٮ۪تھ چھِ گلین منٛز نژناوان، عمر سعد چھِنہٕ أکِس گلی منٛز دِوان اژنہٕ کینٛہہ۔ عمر سعد، تُہۍ کیٛازِ چھِو نہٕ دِوان اَتھ گلی، اَتھ کوچس منٛز اژنہٕ کینٛہہ؟ سُہ چھُ دَپان، جواب دِوان، یہِ یۄس ہسا گلی تہٕ کوچہِ چھِ، یہِ ہسا چھِ یتیٖمن ہُنٛد مال۔ بہٕ چھُس دَپان، یہِ یتیٖمن ہُنٛد مال گژھِ نہٕ پامال گژھُن۔ تُہۍ وٕچھِو، کُنہِ ساتہٕ چھِ اکھ بے دیٖن اِنسان، ییٚمۍ امام حسین علیہ السلام سر سبب بنیو، قلم گوٚو، شہیٖد گوٚو امام حسین۔ ترٛیش آیہِ رٹنہٕ، فرزند گٔے سٲری شہیٖد، اولاد گٔے سٲری شہیٖد، اہلِ بیت کٔرِکھ اسیٖر۔ سُہ چھُ وَنان، یہِ ہسا چھِ اسیٖرن ہُنٛد مال جاے، بہٕ ہسا دِمو نہٕ یتیٖمن ہُنٛد حق ضایع کرنہٕ۔ اکھ صلوات پٔرِو۔ تَوَے ییٚمہِ ساتہٕ أسۍ امام حسین علیہ السلام سٕنٛدِ قیامس چھِ نظر ترٛاوان، تَتھ منٛز تہِ چھِ یہِ پروپیگنڈا أکِس پننہِ اونچٲیی پٮ۪ٹھ تہٕ بُلندی پٮ۪ٹھ یِوان نظرِ۔ أسۍ چھِ وٕچھان، ییٚمہِ ساتہٕ امام حسین علیہ السلام قیام چھِ کران، امام حسینس خلاف چھُ یِوان تبلیغ کرنہٕ، وننہٕ چھُ یِوان یہِ کہِ امام حسین ہسا درٛاو خلیفہ مسلمینس خلاف۔ امام حسین ہسا کوٚر قیام خلیفہ مسلمینس۔ یہِ بس ییٚمہِ ساتہٕ خلیفہ مسلمینس خلاف درٛاو، بس امام ہسا چھِ خوارجو منٛز، ییٚمۍ ہسا خروج کوٚر۔ بس ییٚمۍ امامس خلاف خروج کوٚر، تٔمۍ سُنٛد قتل ہسا چھِ وٲجِب۔ یہِ اوس گۄڈٕنیُک سٹیپ اَتھ پروپیگنڈس یُس امام حسین علیہ السلامس خلاف چھُ کران۔ دوٚیِم، سُہ چھِ أسۍ وٕچھان کوفس منٛز۔ دوٚیِم پروپیگنڈ چھُ یِوان کوفس منٛز کرنہٕ۔ أسۍ چھِ وٕچھان کوفس منٛز ظہر پٮ۪ٹھٕ شامس تام 12,000 نفر، یا تعداد أڑۍ وَنان 16,000، 18,000 نفر، یِم ہسا حضرت مسلم علیہ السلامس سۭتۍ بیعت چھِ کران، مگر أسۍ چھِ وٕچھان شامہٕ پتہٕ چھِنہٕ آسان تِمو افرادو منٛز حضرت مسلم علیہ السلامس سۭتۍ۔ چونکہ پروپیگنڈ چھِ گژھان کوفس منٛز، چونکہ تیوٗتاہ تبلیغ چھِ گژھان حضرت مسلم علیہ السلامس خلاف، یا وننہٕ چھِ یِوان کہِ شامہٕ پٮ۪ٹھ ہسا چھِ اکھ لشکر تیار، یِم ہسا اَسہِ سارنٕے کوفہٕ کٮ۪ن مارن۔ ڈر چھِ بنان سبب، طمع چھِ بنان سبب، حُبِ دُنیا چھِ بنان سبب، حُبِ فرزند چھِ بنان سبب۔ لوٗکھ چھِ أتی حضرت مسلمس تنہِ تنہا ترٛاوان۔ گوٚو گۄڈٕنیُک سٹیپ، گۄڈٕنیُک قدم اوس یہِ کہِ امام حسین سُنٛد ووٚنُکھ، أمۍ ہسا یُس ہسا امام المسلمین اوس، أمۍ ہسا کوٚر تٔمِس خلاف قیام۔ دوٚیِم یہِ کہِ یُس ہسا کوفس منٛز پروپیگنڈ آو کرنہٕ، سُہ گوٚو یہِ کہِ حضرت مسلم آو مختلف طریٖقو پٮ۪ٹھٕ تنہا کوفس منٛز ترٛاونہٕ۔ ترٛیٚیِم چیٖز کیٛاہ کوٚر؟ یزیدن یُس پروپیگنڈ کوٚر یا یزید سٕنٛدِ جماعتہِ، سُہ گوٚو یہِ کہِ یِم ہسا بٔڑۍ بار افراد، مشہوٗر افراد ٲسۍ، تِم أنِکھ پننِس اتھس منٛز۔ کیازِ؟ ییٚمہِ ساتہٕ زِٹھۍ یِن اتھس منٛز، پتہٕ یِم قومٕکۍ لۄکٕٹۍ لۄکٕٹۍ چھِ آسان، تِم چھِ تمہِ ساتہٕ پانے اتھس منٛز۔ یہِ آسِو تۄہہِ وٕچھمُت پننہِ زندگی منٛز تہِ۔ اگرے مقدم تگہِ پھساوُن، پننہِ گامُک زیُٹھ تگہِ اتھس منٛز رٹُن، سبب چھِ بنان، یِم لۄکٕٹۍ چھِ آسان پتہٕ، یِم چھِ پانے اتھس منٛز یِوان۔ کیازِ؟ خاص کر قبیٖلن منٛز چھِ یہِ زیادٕ گژھان۔ قبیٖلُک زیُٹھ اگرے اتھس منٛز آو، اکہِ فرقُک زیُٹھ اگرے اتھس منٛز آو، پتہٕ چھِ لۄکٕٹۍ، یِم لۄکٕٹۍ چیلہٕ چھِ آسان، چوٗنٛکہِ تِمن چھِ آسان صرف زٲج، تِم چھِ آسان أمۍ سٕے زِٹھِس لٲگِتھ۔ یپٲرۍ زیُٹھ پکہِ، تپٲرۍ چھِ یِم پٔتِم باقٕے۔ یزید سٕنٛز اکھ شیطانت چالاکی ٲس یِہوٚے۔ یوٚتام قاضی شُریح، یُس تمہِ زمانُک قٲضی جج اوس، در حالانکہ اگرے ییٚمہِ ساتہٕ ہانی بن عروہ روٚٹُکھ، بنٛد کوٚر ابن زیادن، اگرے ہانی بن عروہ سُنٛد قوم آو، تمہِ ساتہٕ ہانی بن عروہ سٕنٛدِس قومس لگہِ ہا پتہ، اسہِ ہسا آو ہانی بن عروہ شہید کرنہٕ یا سُہ چھُ آمُت زخمی کرنہٕ، تمے ساتہٕ پلٹاوہن تِم ابن زیاد سٕنٛز حکوٗمت۔ مگر أمۍ ہانی بن عروہن زیُٹھ اوس، لوٗکو تہِ کوٚر أمِس پٮ۪ٹھ اعتماد، حالانکہ یہِ کھوٚژا، لالچی دِژ سا، یہِ بنیو سبب، أمۍ دِژ ہانی بن عروہ سٕنٛدِس قومس غلط اکھ اطلاع، غلط خبرا۔ سۄ کیٛاہ خبرا ٲس؟ دوٚپنکھ، ہانی بن عروہ چھُ ٹھیٖک، تٔمِس چھُنہٕ کانٛہہ مُشکِلا کینٛہہ۔ ہانی بن عروہ سٕنٛز قوم تہِ درٛاے رسے تتھ، تِم گٔے دوٗر، تِمو کوٚر ابن زیادس حملہٕ۔ یہِ بنے سبب، یوٚتام مقام معظم رہبری ونان، اگر ہسا قاضی شُریحن تمہِ ساتہٕ گوٲہی دِژین یا صرف یہِ خبر دِژین قومِ ہانی بن عروہس، کربلُک نتیجہ ہسا آسہِ وٕنکیٚس الٹہٕ، امام حسین علیہ السلام ہسا گژھن نہٕ شہید۔ یہِ وٕچھِو أکِس زِٹھۍ سٕنٛزِ گوٲہی سۭتۍ کتہِ پٮ۪ٹھ کوٚت نتیجہٕ چھِ واتان۔ امہِ چیٖزُک چھُ ضروٗرت، مےٚ ووٚن اتھ، یعنی اگرے کانٛہہ یژھان چھُ، یہِ چھُ اَسہِ، یِم أسۍ موبایل پٮ۪ٹھ، أسۍ چھِنہ وَنان امام زمان علیہ السلام۔ امام زمان چھِنہٕ یِنہٕ وول کینٛہہ، امام زمان چھِ اَنَن وول۔ امام زمان چھِنہٕ یِوان کینٛہہ، امام زمان علیہ السلام چھِ اَنُن۔ کیٛازِ؟ حضرت فاطمہ زہرا سلام اللہ علیہا فرماوان، اکھ شخص حضرت فاطمہ زہرا سلام اللہ علیہا سوال کران، دپان چھِس، یا فاطمہ زہرا، تُہۍ ؤنۍتو مےٚ، امیر المومنین کیٛازِ کوٚر نہٕ قیام؟ امیر المومنین کیٛازِ آو نہٕ لوٗکن نِش یورٕ، تِمن وَنیو بہٕ چھُس تُہُنٛد امام؟ حضرت فاطمہ زہرا چھِس ونان، مثل الامام مثل الکعبہ، امام سٕنٛز مثال چھِ کعبٕچ مثال، اذ یؤتی ولا یؤتی۔ کعبٕچ مثال چھِ، کعبہ چھُ یورٕ گژھان اَسہِ طواف کرنہِ، یورٕ گژھان حج کرنہِ، نہ کہِ کعبہٕ یی اورٕ، ؤلِو مےٚ کٔرِو حج۔ امام سٕنٛز مثال تہِ چھِ یِہوٚے۔ اگر أسۍ یژھان چھِ امام زمان اَنُن، تَمہِ خٲطرٕ چھُ گۄڈٕنیُک چیٖز یُس ضروٗرت چھُ، سۄ چھِ علم تہٕ آگٲہی۔ ییٚمہِ ساتہٕ اَسہِ علم تہٕ آگٲہی آسہِ، تَمہِ ساتہٕ ہٮ۪کو أسۍ حق تہٕ بٲطِل پرزٕنٲوِتھ۔ ییٚمہِ ساتہٕ حق تہٕ بٲطِل پرزٕناوو أسۍ، درواقع تَمہِ ساتہٕ چھِ أسۍ امام زمان علیہ السلام سٕنٛدِ خٲطرٕ تیار گژھان۔ ییٚمہِ ساتہٕ تیار آسو أسۍ، امام زمان علیہ السلام تہِ چھِ یِہوٚے سٲنۍ تیٲری گژھان۔ توے ییٚمہِ ساتہٕ امیر المومنین علیہ السلام سٕنٛز ٲخری وصیت، یہِ گژھِ زانُن، ییٚمہِ ساتہٕ اکھ نفرا سُہ تہِ امام آسہِ، سُہ تہِ کرِ ٲخری وصیت، سۄ وصیت چھَنہٕ آسان معموٗلی کینٛہہ۔ اَمہِ مطلب چھُ، سُہ چھُ واریاہ ضروٗری چیٖز اوسمُت کہِ امیر المومنین علیہ السلام تَتھ ضربت کِس حالتس منٛز کٔر تِمو یہِ وصیت۔ کیٛاہ وصیتہ کٔرٕکھ؟ علیکم بالعلم والادب۔ اے میانیو شیعو، بہٕ چھُسو تۄہہِ نصیحت کران علمٕچ تہٕ ادبٕچ۔ علم کٔرِو حٲصِل، آگٲہی کٔرِو حٲصِل، گاش کٔرِو حٲصِل، بیٚیہِ کٔرِو ادب حٲصِل۔ پنُن ادب، رفتار، پنُن کردار، پنُن اخلاق بنٲیِو اصل۔ یہِ ٲخری امیر المومنین سٕنٛز وصیت۔ اگر أسۍ وٕچھان چھِ، قومِ موسیٰ بوٗزمُت آسیو، حضرت موسیٰ چھِ گژھان کوہِ طورس پٮ۪ٹھ۔ ییٚمہِ ساتہٕ واپس یِوان، سامریَن، أکۍ شخصن سامریَن آسان توٚتام حضرت موسیٰ علیہ السلام قوم گوسالہٕ پرست بنوومُت۔ تِم آسان توٚتُے تام ؤسِس عبادت کران۔ تَتھ کیٛاہ اوس وجہ؟ دَپان، اگر ہسا علم تہٕ آگٲہی آسہِ ہا، حضرت موسیٰ سُنٛد قوم گژھِ ہا نہٕ مجبوٗر ؤسِس عبادت کرنہٕ موٗجوٗب۔ مگر ییٚمہِ ساتہٕ نہٕ آگٲہی ٲس کِہیٖنۍ، علم اوس نہٕ کِہیٖنۍ، تَمہِ ساتہٕ یَتھ قومَس حضرت موسیٰ ہی پیغمبر ییٖژاہ زحمت، ییٖتیٛاہ تکلیٖف ٲسِن تُلمٕتۍ، 10 مِنٹَن منٛز، أکِس دۄہَس منٛز چھُ سُہ قوم تَمہِ ساتہٕ گُمراہ گژھان۔ کیٛازِ؟ علم تہٕ آگٲہی چھِنہٕ کِہیٖنۍ۔ توے یِہوٚے امیر المومنین علیہ السلام اتھ محرابس، اتھ ضربت کِس حالتس منٛز، حالت احتضارس منٛز یہِ وصیت کران، علیکم بالعلم والادب۔ اے میانیو شیعو، بہٕ چھُسو یہِ نصیحت کران، بہٕ چھُسو یہِ وصیت کران، علم تہٕ ادب کٔرِو حٲصِل، علم کٔرِو حٲصِل۔ کیٛازِ؟ علم دِیو آگٲہی، ییٚمہِ ساتہٕ آگٲہی آسیو، تَمہِ ساتہٕ ہیٚکِو تُہۍ مےٚ امامس ساتھ دِتھ، تَمہِ ساتہٕ ہیٚکِو تُہۍ حق تہٕ بٲطل پرزنٲوِتھ، تَمہِ ساتہٕ یِیو تۄہہِ امیر المومنین علی ابن ابی طالب علیہ السلام۔ میٲنۍ زحمت تمام۔ از دۄہس اوس عظیٖم، عظیٖم شہادت امیر المومنین علیہ السلام۔ از آیہِ عزادارو تِم اتھٕ دفن کرنہٕ، یِمو اتھو سۭتۍ یہِ امیر المومنین علیہ السلام یتیٖمن اوس واتان، یتیٖمن خٲطرٕ اوس بار دِوان۔ یِمو اتھو سۭتۍ امیر المومنین دعا اوس کران خداوندِ متعال سٕنٛدِ بارگاہ منٛز۔ از آیہِ تِم أچھ، تِم چشمہِ مبارک دفن کرنہٕ، یِم چشمہِ مبارک ہمیشہ آسہٕ خوفِ خدایہِ سۭتۍ ودان گِریہ کران۔ از آیہِ تِم پایہِ مبارک دفن کرنہٕ، یِمو پایہِ مبارکو سۭتۍ ہمیشہ اوس امیر المومنین حقس کُن قدم تُلان، یتیٖمن مسکیٖنن ہٕنٛدٮ۪ن گرن منٛز گژھان۔ از آو سُہ بدنِ اطہر دفن کرنہٕ، تتھ بدنِ اطہرس زخم ٲسۍ لٔگمٕتۍ، کیازِ امیر المومنین اوس بار نِوان، پتہٕ اوس سُہ پنُن بار یتیٖمن، فقیٖرن، مسکیٖنن تام واتناوان۔ دپان اکہِ لٹہِ امیر المومنین محمد بن حنفیس آلو کران، پننِس فرزندس آلو کران، دپان چھُس، اے میانہِ فرزند، ولہٕ یتُن مےٚ نزدیٖک۔ امہِ پتہٕ چھُس وصیت کران، میٲنِس فرزند حسین سُنٛد خیال ٲسۍزِ تھاوان، أمِس تھٲیزِ خیال، اگرے أمِس کُنہِ ساتہٕ مُشکِل آسہِ آسان، أمۍ سُنٛد مُشکِلات ٲسۍزِ دوٗر کران، أمِس ٲسۍزِ حمایت کران۔ دپان محمد بن حنفیہ اکہِ لٹہِ متوجہ گژھان، وٕچھان پننِس بابس واریاہ عٲرق آمُت۔ دپان چھُس، میانہِ بابہٕ، مےٚ ؤنۍتو، تۄہہِ کیازِ چھُ یہِ زیادٕ عٲرق آمُت؟ دپان چھُس، میانہِ فرزندٕ، یہِ چھُ موتُک عٲرق، یہِ چھُ مرنُک عٲرق۔ مےٚ چھُ جلدی وۄنۍ رسول خدایس ملاقات کرُن، مےٚ چھُ حضرت زہراہس سۭتۍ وۄنۍ ملاقات کرُن۔ عزادارو، اکھ زمانہ واتان، ییٚمہِ ساتہٕ حضرت علی علیہ السلامس حالت واریاہ زیادٕ خراب گژھان۔ دپان عزادارو، طبیب چھِ یِوان اننہٕ، حکیٖم اکھ چھِ یِوان اننہٕ۔ ییٚمہِ ساتہٕ حکیٖم مُلٲحظہٕ کران، وٕچھان، سُہ وٕچھان زخم چھِ واریاہ زیادٕ خطرناک آسان، زخم چھِ واریاہ زیادٕ سرٛوٚن۔ طبیبس، حکیٖمس یِوان سمجھ، حضرت علی علیہ السلام ہیٚکہِ نہٕ وۄنۍ بٔچِتھ، یِم چھِ وۄنۍ واریاہ کم وقتس منٛز یتھ دُنیاہس منٛز۔ حکیٖم یِمن نصیحت کران، دپان چھُکھ، یِم بچن نہٕ وۄنۍ کینٛہہ، یِم چھِ ییٚمہِ دُنیا منٛز نیرن وٲلۍ۔ اگرے تۄہہِ دۄد آسیو، اگر تۄہہِ دۄد أمِس چیوٚن دِیِو، شاید خداوندِ متعال ما بخش أمِس شفا۔ دپان اکہِ لٹہِ یہِ، یۄس ہسا یہِ دۄدٕچ خبر چھِ، یہِ چھِ کوفہٕ کٮ۪ن یتیٖمن لگان یہِ خبر۔ دپان کوفٕکۍ یتیٖم چھِ اورٕ یورٕ محنت کٔرِتھ، خبر کتہِ پتہٕ اَسہِ نہٕ کِتھ کٔنۍ اوٚنُکھ، کیٛاہ کوٚرُکھ، اَسہِ سٲری دۄد أکِس بانس امیر المومنینس، تاکہ تٔمِس بخشہِ خداوندِ متعال شفاعت۔ مگر اکہِ لٹہِ أنٛدرٕ یِوان اکھ آواز، سۄ آوازا کیٛاہ چھِ آسان؟ انا للہ و انا الیہ راجعون۔ امیر المومنین انتقال کران، امیر المومنین شہادت لبان۔ عزادارو، امام حسن مجتبیٰ نٮ۪بر نیران، یِمن کوفہٕ کٮ۪ن یتیٖمن یہِ اعلان کران، دپان چھُکھ، اے کوفہٕ کیو یتیٖمو، تُہُنٛد مولا گوٚو شہید، تُہُنٛد مولا گوٚو رسول خدایس نِش، تُہُنٛد مولا گوٚو حضرت زہراہس نِش۔ ییٚمہِ ساتہٕ کوفٕکۍ یتیٖم یہِ خبر بوزان، یِم یہِ پانہٕ تُلان، یِموٕے پانو سۭتۍ پنُن پان ماران، یِہوٚے عزادٲری کران، اے سانہِ مولا، اے سانہِ امیٖرٕ، ژٕ کوٚت درٛاکھ؟ اَسہِ یتیٖمن کُس پالہِ؟ دَپان عزادارو، أمِس امام امیر المومنینس، أسۍ چھِ وٕچھان یہِ آو کفن دِنہٕ، کوفٕکۍ ٲسۍ بے چین، یِم آیہِ دفن کرنہِ۔ حسن تہِ اوس، امام حسین تہِ اوس، حضرت عباس تہِ اوس۔ دَپان ٲسۍ، اے مولا امیر المومنین، مگر کربلا کِس میدانس منٛز چون فرزند حسین، تَتہِ میدانِ کربلاہس منٛز چون بے گور و کفن، ییٚمِس نہٕ تریشہِ دام تہِ دِتُکھ۔ لعنة الله على القوم الظالمين۔ وسيعلم الذين ظلموا أي منقلب. یاد تھٲیِو عزادار، پرٛٮ۪تھ کٲنٛسہِ ووت امام حسین۔ ییٚلہِ پیغمبر ییٚمہِ دُنیا نیرُن اوس، تَمہِ ساتہٕ اوس سیٖنَس پٮ۪ٹھ حضرت سید الشہداء۔ تِمو ووٚن نہٕ بَڑِ، یَلہٕ کٔرِکھ نہٕ بَڑِ، مگر یہِ جملہٕ ووٚنُکھ ضروٗر۔ یُتھُے نظر پیٚیَس امام حسینَس کُن، اَکھ جملہٕ ووٚن۔ دوٚپُن، خبر مےٚ کیٛاہ کھیوٚمُت یزیٖدَن۔ خبر مےٚ کیٛاہ کھیوٚو یزیٖدَن۔ کوٚروٕ تۄہہِ پانہٕ فِکرِ، پیغمبرن تہِ ووٚن، اِشارٕ کوٚرُن، میٛانیو دوستدارو، أمِس غریٖبَس ہا ؤدلیو، أمِس مُسافِرَس ہا ؤدلیو۔ ییٚلہِ علی مرتضیٰ ضرب آو، اللہ اکبر، امام حسن مجتبیٰ آے، ییٚلہِ یہِ سِنوہا اوٚنُکھ، حکیٖم اوٚنُکھ، حکیٖم وُچھُکھ وَدان۔ امام حسن مجتبیٰ چھُس فرمٲیش کران، تُہۍ کیٛازِ وَدان؟ تِکیٛازِ یہِ اوس دوستو منٛز۔ یُس یہِ حکیٖم اوس، یہِ اوس دوستو منٛز۔ وَدان کیٛازِ چھُو؟ بہٕ وَنہٕ وۄنۍ تۄہہِ کیٛاہ وَنُن۔ واپس چھُ وَنان حکیٖم، آگہٕ میٛانہِ، اَمہِ ساتہٕ چھُ تیوٗتاہ زہر یَتھ اوسمُت شمشیرَس۔ اگر یِہوٚے زہر ییٚتہِ سٲرسٕے کوفہٕ بستی دِنہٕ، سٲرٕے بستی مۄکلہِ ہے، مگر یاد تھٲیِو امیر المومنین سٕنٛز تَرِ ناز نِش۔ تیوٗتاہ کھول امیر المومنین۔ مگر ییٚتہِ کیٛاہ چھُ بولدارو؟ أتھۍ چھُ وَدان، یوٗت زخم شدیٖد ٲسِتھ۔ ووٚنُن امام حسینس، گوٚبرٕ مہ وَد، گوٚبرٕ مہ وَد، لا یوم کیومک یا ابا عبداللہ، میٲنِس دۄہس ہیوٗ چھُنہٕ دۄہے۔ تَوَے ییٚلہِ جناب زینب وٲژ، قتل گٔژھِتھ سُہ میدان۔ عزادارو، بس یِمے زٕ پَرو۔ مگر کِتھ پٲٹھۍ پٔرِو؟ حضرت عباس سُنٛد ناو۔ ییٚتہِ کُس؟ یِوان حضرت عباس، امام حسن، امام حسین۔ مگر جناب زینب ییٚلہِ بعثت گٔیہِ، عالم کتھ کوٚرُن؟ نتہٕ بٲیِس عباس۔ یِمن اولاد، یِمن کر اولاد صالح عطا۔ اگر مےٚ تکلیف گژھِ، حضرت عباس سُنٛد ناو تُلِو نرِ۔ اگر مےٚ تَتھ جنابس نرِ آسہِ، چھنا نرِ، پننہِ پننہِ جایہِ تُلِو نرِ۔ مگر جناب زینب پھیٖر، دوٚپُن، پَتہٕ کیٛاہ وَنہٕ؟ أمۍ گٔے مالِس تمام۔ اَمہِ لَٹہِ روٗدُے نہٕ کانٛہہ۔ اَکہِ لَٹہِ گٔے بیٚیہِ۔ اَکھ بار گوٚو، نَتہٕ بٲیِس۔ یاد وۄنۍ سۭتی کرو دعا۔ میانہِ وارِ، میانہِ وارِ، یِم پکوٕنۍ لوٗکھ معتبر بایو۔ ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. اللهم ارزقنا زيارة الحسين. اللهم ارزقنا شفاعة الحسين. اللهم ارزقنا حج بيتك الحرام.